بسم الله الرحمن الرحيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. توكلت على الحي الذي لا يموت، بيده الخير وهو على كل شيء قدير. الحمد لله رب العالمين، خالق الخلائق أجمعين، مالك يوم الدين، غياث المستغيثين، والعاقبة للمتقين، والصلاة والسلام والتحية والإكرام على أشرف الأنبياء والمرسلين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المسدد المصطفى الأحمد أبي القاسم مصطفى محمد. اللهم صل على محمد وآل وعلى آل الطيبين الطاهرين السادة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. حق محمد وآل محمد صلوات. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة ابن الحسن صلواتك وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا. السلام عليك يا صاحب الزمان ورحمة الله وبركاته. حق محمد وآل محمد صلوات. ؤنِو تَمہِ عزادٲری کٔرِو، خداوند کریم کٔرِنۍ عزادٲری قبول، حاجات کٔرنو روا، مشکلاتن کٔرنو آسان، بیمارن بخشِن شفا، مریضن کٔرِن مداوا، حاضرن مرضن بخشِن شفا، صاحب نذران نیاز کٔرِن قبول، اسلامس کٔرِن فتح و نصرت عطا، ایرانس کٔرِن فتح و نصرت عطا، فلسطینس کٔرِن فتح و نصرت عطا، اسلامٕکۍ دشمن گژھن فنا، امریکہ گژھن فنا، امریکہ گژھن فنا، اسرائیل گژھن فنا، سون امام کٔرِن سانہِ عہد ظہور، تٔمۍ سٕنٛدِ دیٖدار سۭتۍ سانہِ چشمہٕ پُر نوٗر۔ خدا شفیع محمد و آل محمد بارانِ رحمت کر عطا۔ خدایا بارانِ رحمت کر عطا۔ پروردگارا پننہِ دست نِش دِ امان، پننہِ قہر نِش دِ امان۔ عذابات و بلیات تھاو محفوظ۔ شفیع محمد و آل محمد اموات حاضرین، اموات ناظرین، اموات صالح، تعظیم مرحومین، علماء دین، مجتہدین، مومنین، مومنات، مسلمین، مسلمات، ییٖژاہ وُنیُک تام پننِس رحمتس چونی تک ییٚمۍ غمٕکۍ داماد سٲری کوٚر سپٕنۍ در اعلیٰ علیین۔ تِہِنٛد روح تھاو مسرور، تِہِنٛز قبر کر پُر نور، حق محمد و آل محمد صلوات۔ شیٚیِم شب 12 محرم پٮ۪ٹھ اوس اَسہِ عزادٲری کران۔ پتہٕ کینٛژن کتھن کُن دِمو گۄڈٕ تُہُنٛد توجہ۔ اکھ زِ یتھ گامس منٛز، یتھ علاقس منٛز چھِ عزاہہِ جلوٗس سان نیرن وٲلۍ، اوکُن چھُس خاص توجہ دیُن۔ یتھ چھِ وٕنکیٚنس مُختٔلِف ایجنسی کٲم کران، مُختٔلِف بہانہٕ سٲزی کران، فساد تُلنٕچ، فتنہٕ تُلنٕچ۔ یِم جلوٗس یتھ گامس منٛز نیران چھِ، کمہِ کمہِ ٹایمہٕ چھِ نیران، تِمن پٮ۪ٹھ گژھِ صحیح نظر گُزر تھاوٕنۍ۔ خاص کر یِم زن ییٚتِکۍ رضاکار چھِ، نوجوان چھِ، تِمن پٮ۪ٹھ چھِ زیادٕ یہِ ذِمہٕ دٲری زِ تِم روزن واچس، تِم روزن ہوشیار، تِم روزن خبردار، تاکہِ تیُتھ کانٛہہ واقعہ گژھِ نہٕ پیش یُن، ییٚمہِ کہِ ذٔریعہٕ فتنہٕ تہٕ فساد ہٮ۪کن برپا سپدِتھ۔ ییٚتہِ کٮ۪ن بُزرگن تہِ چھےٚ یِہوٚے نصیحت یِوان کرنہٕ، یا مستوٗرات رضاکاران چھِ، تِم تہِ روزن ہوشیار، خبردار زِ فتنہٕ فساد گوٚژھ نہٕ وۄتھُن، یا تیُتھ کانٛہہ عنصر گوٚژھ نہٕ تیُتھ کانٛہہ کتھ کرُن یا فتنہٕ تُلُن، ییٚمہِ کہِ ذٔریعہٕ انتشار گژھِ پٲدٕ۔ یِمن کتھن کُن گژھِ زیادٕ خیال تھاوُن، خاص کر یِم جلوٗس اَسہِ مین روڈس پکان چھِ۔ یِمن تھٲیزیو زیادٕ خاص خیال۔ خداوندِ کریم ارشاد فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، خداے تعالیٰ ہس کھوٗژِو، خداے تعالیٰ سٕنٛز پرہیزگٲری کٔرِو حٲصِل۔ وکونوا مع الصادقین، تہٕ صادقیٖنن سۭتۍ گٔژھِو شُمار۔ صادقیٖنن سۭتۍ روٗزِو۔ وضاحت چھم کٔرمٕژ اَمہِ برونٛٹھ۔ صادقیٖن چھِ آلِ محمد صلوات اللہ علیہم اجمعین۔ یِمنٕے پتہٕ پتہٕ چھِ اَسہِ پکُن، یِہنٛز پیروی چھِ اَسہِ کرٕنۍ، یِہنٛدِس فرمانس پٮ۪ٹھ چھِ اَسہِ عمل کرُن۔ یہِ خداوندِ کریمن وحی نٲزِل کوٚر در شأنِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، رسولِ خدا صلی اللہ علیہ وآلہ وسلمس پتہٕ یہِ دیٖن باقی روٗد یِمو اہلِ بیت طاہرین صلوات اللہ علیہم اجمعین ذٔریعہٕ۔ یِم وۄنۍ یِہِنٛدۍ پیروکار آسن، تِمن چھُ ضروٗری اہلِ بیت طاہرین صلوات اللہ علیہم اجمعین سیرت اپناوٕنۍ تہٕ تتھ پٮ۪ٹھ عمل کرٕنۍ۔ یتھ بارس منٛز حضرت امام حسن عسکری علیہ السلام أکِس حدیثس اندر یِمن الفاظن منٛز بیان کران، دپان، سٲنۍ شیعہ چھِ تِم، سٲنۍ پیروکار چھِ تِم، سٲنۍ مانن وٲلۍ چھِ تِم۔ تِم کم چھِ؟ تِم چھِ سٲنِس حُکمس مُطابق پکان۔ سٲنۍ مانن وٲلۍ چھِ تِم پیروکار یِم زن سٲنِس حُکمس چھِ لبیک کران۔ پرٛٮ۪تھ حُکمس یہِ فرمودات ائمہ معصومین صلوات اللہ علیہم اجمعین چھِ، تتھ پٮ۪ٹھ چھِ عمل کران، تتھ پٮ۪ٹھ چھِ پیروکار سپدان۔ بس یِم اتھ سٲنِس حُکمس مُطابق پکن، یِمن سانٮ۪ن احکامن پٮ۪ٹھ عمل کرن، سانٮ۪ن فرموداتن پٮ۪ٹھ عمل کرن، یِمے چھِ سٲنۍ شیعہ، یِمے چھِ سٲنۍ پیروکار۔ أتھۍ حدیثس اندر فرمٲیش کران، یُس سانٮ۪ن یِمن فرموداتن پٮ۪ٹھ پیروی کرنہٕ کِہیٖنۍ، عمل کرنہٕ کِہیٖنۍ۔ ییٚلہِ مُخٲلِف سپدِ سون، سانٮ۪ن فرموداتن پٮ۪ٹھ عمل کرنہٕ کِہیٖنۍ۔ سُہ ہٮ۪کو نہٕ أسۍ حقیٖقی پیروکار مٲنِتھ پنُن کِہیٖنۍ۔ امام حسن عسکری علیہ السلام فرمٲیش کران، یُس وۄنۍ اتھ مخالفت کرِ سٲنِس احکامن، سٲنِس حُکمس۔ واریاہ چھِ تِم یِم زن سٲنۍ پیروکار چھِنہٕ کِہیٖنۍ، تتھ چھِ مخالفت کران۔ یہِ کینٛژھا خداوندِ کریٖمن اَسہِ پٮ۪ٹھ فرض اوس کوٚرمُت، پتہٕ واتو تِمن پیروکارن تام، تِمن تام۔ یُس سٲنِس حُکمس تہٕ سانٮ۪ن احکامن ادلہٕ بدل کرِ، سُہ چھُنہٕ سانیو مانن والیو منٛز کِہیٖنۍ۔ امام حسن عسکرس ونان، سُہ چھُ سانیو مانن والٮ۪ن منٛز۔ گوٚو ضروٗری چھُ، یُس محب اہل بیت آسہِ، یُس پیروکار آل محمد آسہِ، تٔمِس چھُ ضروٗری اہل بیتن ہٕنٛز سیرت پانس منٛز اپناوٕنۍ۔ یہِ اہل بیتو فرمومُت چھُس، تتھ پٮ۪ٹھ عمل کرٕنۍ۔ یُس رسول خداین حلال تھوٚو، سُہ زانہِ حلال، یُس حرام تھوٚونس، تہِ زانہِ حرام۔ اگر تٔمِس اتھ پٮ۪ٹھ پیروکار سپدِتھ عمل کرٕنۍ، یہِ ہیٚکہِ دعویٰ کٔرِتھ دُنیاہس منٛز تہِ، یہِ ہیٚکہِ پگاہ روزِ قیامتس منٛز دعویٰ کٔرِتھ پیغمبر اکرم صلی اللہ علیہ وسلمس، اہل بیت طاہر صلوات اللہ مجمع ہسا ٲسۍ چٲنِس فرموداتن پٮ۪ٹھ عمل کران، أسۍ ٲسۍ ژےٚ حُکم سوٗزُتھ اَسہِ پٮ۪ٹھ، أسۍ ٲسۍ تتھ پٮ۪ٹھ عمل کران۔ توے فرمٲیش کران، دپان، رسول اکرم صلی اللہ علیہ وآلہ وسلم اوس دۄہہِ تہِ تشریف فرما، بِہِتھ اوس۔ تانۍ آو اکھ شخص در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم، بلند کر صلوات۔ اللهم صل على محمد وآل محمد۔ رسول خدا صلی اللہ علیہ وآلہ وسلم برونٛہہ کُن آو شخص اکھ، سلام کٔرٕن رحمت العالمینس۔ رحمت العالمینن کوٚر سلامہِ جواب واپس۔ امہِ پتہٕ کوٚر أمۍ شخصن سوال۔ أمۍ شخصن کوٚر سوال در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن حض قیامت کر یی؟ مےٚ وَن حض قیامت کر یی؟ رسول اکرم صلی اللہ علیہ وآلہ وسلم أمِس پننِس دوستدارس، پننِس مانن وٲلِس ونان، ژٕ وَن، ژےٚ کیٛاہ چھے تیٲری کٔرمٕژ قیامت باپتھ؟ یہِ چانہِ باپتھ تہِ نصیحت، میانہِ باپتھ تہِ نصیحت، پرٛٮ۪تھ أکِس اِنسان سٕنٛدِ باپتھ نصیحت۔ ژےٚ کیٛاہ تیٲری چھے کٔرمٕژ قیامت باپتھ؟ عرض کوٚرُن در خدمت جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھَنہٕ تیٖژاہ تیٲری کٔرمٕژ کینٛہہ۔ اَدٕ بہٕ چھُس خٲلی نٮ۪ماز پران، روزٕ چھَم تھایمَژٕ، مستحبات اعمال چھِ واریاہ، یُس ژٕ وَنان چھُکھ انجام دِیِو۔ مےٚ چھَنہٕ تِمو منٛزٕ اکھ عمل تہِ انجام دِژمٕژ، مستحب اعمال۔ یعنی مستحب اعمال چھِ مےٚ انجام دِتمٕتۍ کینٛہہ، ہاں، دِژمٕژ چھےٚ، مگر کم کینٛژھا، برابر نہٕ کینٛہہ۔ مگر یا رسول اللہ صلی اللہ علیہ وسلم، حدِ اقل کم سے کم اکھ مسلمان چھُس۔ اکھ مسلمان چھُس، ییٚلہِ بہٕ مسلمان چھُس، مگر اکھ خصوٗصیت چھم یہِ، یہِ چھم اکھ خصوٗصیت یہِ زِ بہٕ چھُس نہٕ ژٕ دوست تھاوان، یعنی چانہِ محبتہٕ سۭتۍ چھُ میون دِل جلوٕ گر سپُدمُت تہٕ میون دِل چھُ چانہِ محبتہٕ سۭتۍ نوٗرٲنی سپدان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ نماز چھُس پران، روزٕ چھُس تھاوان، بیٚیہِ چھُس مُستحبات کینٛژھا، سٲری نہٕ کینٛہہ، کمٕے بجاوان۔ مگر ساروی کھۄتہٕ زیادٕ یہِ مےٚ دِلس منٛز چھُ، تہِ چھُم چون محبت تہٕ مودت۔ اَمی چٲنۍ محبتن تہٕ مودتن چھُ میون دِل بوٚرمُت۔ یہِ دِل میون چھُ چانہِ محبتہٕ سۭتۍ نوٗرٲنی سپدمُت۔ رسول اکرم صلی اللہ علیہ وآلہ وسلمن ییٚلہِ أمِس شخص سُنٛد کلام بوٗز، رسول خدا چھُس فرمٲیش کران، یُس ژٕ دُنیاہس منٛز دعا چھان تھاوان، ییٚمِس سۭتۍ ژےٚ محبت تہٕ مودت چھی، روزِ محشر کٔری ژےٚ پگاہ قیامتس منٛز تٔتھۍ سۭتۍ محشوٗر۔ روزِ قیامتس منٛز تُلی خداوند کریم تٔمۍ سٕنٛدِ سۭتۍ۔ گوٚو، اَسہِ چھُ پننہِ جایہِ سونٛچُن، أسۍ کٕمن سۭتۍ چھِ وابستہٕ؟ آیا بہٕ چھُسا زبٲنی یوتن دعویٰ دار، کِنہٕ مےٚ چھُ دِلس منٛز تہِ تِہُنٛد محبت تہٕ مودت؟ کِنہٕ بہٕ چھُس خٲلی زبٲنہِ سۭتۍ دعویٰ دار، بہٕ چھُس ولایتی، بہٕ چھُس محبتی؟ کٕہُنٛد محبت؟ محبتی اہلِ بیتِ طاہر۔ یہِ گژھِ سَرُن یَتھ بارس منٛز۔ رٮ۪وایتن اندر یُس تہِ کٲنٛسہِ دُنیاہس منٛز دوست آسہِ تھاوان، پیروی آسہِ کران، سُہ واتہِ پگاہ تٔتھۍ سۭتۍ۔ یتھ بارس منٛز حضرت امام جعفر صادق علیہ السلام روایت أکِس جایہِ کران، حضرت محمد علیہ السلام۔ اللهم صل على محمد وآل محمد۔ روایت کران، دپان محبت تہٕ دوست چھِ ترٛےٚ قٕسم۔ أسۍ تولو پنُن پان اتھ حدیث شریف، یُس زن نقل چھُ کوٚرمُت صادق کتابن از زبانِ حضرت امام جعفر صادق۔ أسۍ تولو پنُن۔ آیا أسۍ چھا اتھ لایق کِنہٕ کِہیٖنۍ؟ دپان اکھ قٕسم گوٚو سُہ یُس زن ظٲہرن چھُ اَسہِ دوست تھاوان، مگر بٲطنن چھُنہٕ دوست تھاوان کِہیٖنۍ۔ ظٲہرن چھُ دوست تھاوان، مگر پوٗشِتھ چھُنہٕ دوست تھاوان، بٲطنہِ چھُنہٕ دوست تھاوان کِہیٖنۍ۔ دپان، یہِ گوٚو ضعیفِ قلب۔ یہِ گوٚو سُہ اِنسان ییٚمۍ سُنٛد دِل ضعیف چھُ۔ یہِ گٔے أکِس دوستَس پہچان۔ بیٛاکھ دوست گوٚو سُہ یُس زن اَسہِ پوٗشِتھ دوست چھُ تھاوان، پوٗشِتھ چھُ اَسہِ سۭتۍ محبت تھاوان، مگر ظٲہرن چھُنہٕ تھاوان۔ ہُتھ اپوزِٹ، گۄڈٕنِکِس اپوزِٹ۔ دپان یہِ گوٚو محبتِ قلبی، پوٗشِتھ تھاوُن، ظٲہرن تھاوُن، یہِ گوٚو محبتِ قلبی۔ بیٛاکھ دوست گوٚو سُہ یُس سُہ دوست اَسہِ ظٲہرن تہِ چھُ دوست تھاوان، پوٗشِتھ تہِ چھُ دوست تھاوان۔ ظٲہرن تہِ چھُ دوست تھاوان، پوٗشِتھ چھُ دوست تھاوان۔ دپان، یہِ ہسا گوٚو اعلیٰ درجہٕ محبت کرنُک محمد و آلِ محمد سۭتۍ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ دپان، یہِ گوٚو بہتریٖن دوست، یُس زن ظٲہرن تہِ آسہِ اَسہِ سۭتۍ مودت تھاوان، پوٗشِتھ تہِ آسہِ اَسہِ سۭتۍ مودت تھاوان۔ اگر أزکٮ۪ن حالاتن کُن وٕچھو، اَمیُک مصداق بنہِ، اَمیُک ترٛیٚیِمُک مصداق بنن شیعانِ آلِ محمد۔ مگر دُنیاہَس منٛز اگر أسۍ وٕچھو وٕنکیٚنَس، اَمیُک مصداق چھِ بَنان وٕنکیٚنَس ایران۔ تِم چھِ حقیقتاً ولایتی، تِم چھِ حقیقتاً رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ، ائمہ ہدا صلوات اللہ علیہ فرمودات پٮ۪ٹھ عمل کٔرِتھ، ظٲہرن تہِ ہٲیِتھ دِوان۔ رہبر معظم سٕنٛدۍ پیروکار کِتھ پٲٹھۍ چھِ ظٲہِر دِوان ثٲبِت کٔرِتھ زِ أسۍ کِتھ پٲٹھۍ چھِ پننِس أمِس نٲیِبس لبیک کران۔ گویا تِم چھِ أمِس پننِس نٲیِبس لبیک کٔرِتھ امام زمان عجل اللہ تعالیٰ فرجہ یس لبیک کران۔ صلوات۔ اکھ شخصا اوس، اکھ شخصا اوس، أمِس اوس ناو اسحاق بن عماد۔ یہِ اوس واریاہ مالدار، یہِ اوس صدقہٕ دِوان، مگر وقت ووت، أمۍ کوٚر ننہِ وان صدقہٕ دِنس ٹھہراو۔ ننہِ وانہٕ صدقہٕ دِنس کوٚرُن ٹھہراو۔ دوٚپُن، بہٕ دِمہٕ نہٕ ننہِ وان صدقہٕ کینٛہہ۔ پتہٕ کیٛاہ کوٚرُن؟ پتہٕ اوٚنُن غلام اکھ، نفر اکھ اوٚنُن، پننہِ طرفہٕ تھووُن سُے یہِ صدقہٕ دِنہٕ باپتھ، مگر پوٗشِدٕ طور۔ پنُن دروازٕ کوٚرُن بنٛد دۄہس، تتھ تھووُن ڈیٖوان۔ بس اگر ییٚتٮ۪تھ آلِ محمدو منٛزٕ کانٛہہ فقیٖر یی، کانٛہہ غریٖب یی، کانٛہہ اسیٖر یی، تٔمِس ٲسۍ دپان، صدقہٕ چھُنہٕ مےٚ وٕنکیٚنس دیُن کِہیٖنۍ، ژٕ نیر واپس۔ دپان واریاہ کال گوٚو، مُدتھا گوٚو۔ اَمہِ وقتُک امام اوس حضرت امام جعفر صادق علیہ السلام۔ أمِس گوٚو مُلاقات أمِس شخصس سۭتۍ مکس منٛز۔ ییٚلہِ مکس منٛز مُلاقات گوٚوس، تہٕ ژٕ وَن تہٕ، ژٕ کٲم اوسُکھ کران، بہتریٖن کٲم، ژےٚ کیٛازِ کوٚرُتھ ٹھہراو ظٲہرن صدقہٕ دِنس منٛز؟ ژٕ چھُکھ ژوٗرِ ژوٗرِ دِوان۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ باسیو، مےٚ منٛز ما گژھِ ریاکٲری۔ مےٚ حظ باسیو پننہِ جایہِ، لُکھ ما کرن میٲنۍ تعریٖف، یا فلٲنۍ چھُ صدقہٕ دِوان، یا چھُ پنُن پان تھٮ۪کناونہٕ باپتھ کران یہِ صدقہٕ دیُن۔ یہِ چھَنہٕ حظ عام کتھ سماجس منٛز؟ اگر کانٛہہ رٕژ کٲم کرِ، پتہٕ چھِس ونان، "اَتہِ وۄنۍ چھُنہ کران یہِ کٲم۔" نہ، رٕژ کٲم گژھِ ظٲہرن کرٕنۍ۔ رٕژ کٲم گژھِ ظٲہرن انجام دِنۍ۔ پتہٕ یَس سٕنٛدِس دِلس منٛز کیٛاہ آسہِ، تَتھ چھُ پانس داربار۔ تِکیٛازِ الاعمال بالنیات۔ عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھ۔ یَس یُس نیت آسہِ، تَس یُس نیت یی بتا۔ یَس یُس نیت آسہِ، تَس یُس نیت یی بتا۔ امام جعفر صادق علیہ السلام پٮ۪ٹھ بُلند کر صلوات۔ اللهم صل على محمد وآل محمد۔ امام جعفر صادق علیہ السلام أمِس فرمٲیش کران، دوٚپُس، میانہِ دوستدار، بوز، ییٚلہِ زٕ محب، زٕ مومن بٲے پانہٕ ؤنۍ مُلاقات کران چھِ، خداوند کریم چھُ پننہِ رحمتٕکۍ طرفہٕ یِمن پٮ۪ٹھ 100 رحمتہٕ نٲزِل کران، از نارِ جہنم آزاد کران۔ ژےٚ چھُے نا بوٗزمُت، قرآن چھُ نا فرمٲیش کران، صدقہٕ دِیِو ظٲہرن تہِ، صدقہٕ دِیِو پوشیدٕ تہِ۔ تِکیٛازِ اگر کانٛہہ صدقہٕ دِنس کُن رٲغب آسہِ کرُن، ژٕ ظٲہرن تس برونٛہہ کنہِ کٲنٛسہِ صدقہٕ دِکھ، ہو سکتا ہے أمِس منٛز تہِ ما گژھِ یہِ صفت پٲدٕ، ژےٚ وٕچھِتھ دِیہِ یہِ تہِ صدقہٕ۔ گوٚو یہِ تہِ بنیو زادِ راہ چانہِ باپتھ۔ یہِ تہِ بنہِ چانہِ باپتھ اکھ نیک عمل۔ یہِ تہِ بنہِ چانہِ باپتھ اکھ زادِ راہ۔ ہو سکتا ہے خبر یِہوٚے اکھ عمل ما گژھِ چانہِ باپتھ قبوٗل دُنیاہس منٛز۔ یِہوٚے اکھ عمل بنہِ چانہِ باپتھ راہِ نجات۔ أکِس محبس پٮ۪ٹھ چھےٚ واریاہ ذِمہٕ دٲری، أکِس مومنس پٮ۪ٹھ چھےٚ واریاہ ذِمہٕ دٲری۔ اکھ ذِمہٕ دٲری چھس پنٕنۍ، بیٛاکھ ذِمہٕ دٲری چھس گرٕچ، بیٛاکھ ذِمہٕ دٲری چھس سماجٕچ۔ تمہِ برونٛٹھ ووٚن مےٚ عرض۔ پنٕنۍ ذِمہٕ دٲری چھس یہِ زِ پنُن پان تھایہِ تِمو لغزشاتو نِش پتھ، تزکیہ نفس کرِ۔ امہِ پتہٕ کرِ پننِس گرس تزکیہ نفس۔ امہِ پتہٕ کرِ تزکیہ نفس سماجس۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس اہم چھُ، چھُ ساروی کھۄتہٕ بوٚڑ چیٖز سماج سُدھراوُن، پنُن ماحول سُدھارُن، پنُن علاقہٕ سُدھارُن، پنُن گام سُدھارُن۔ کیازِ علی معزز علیہ السلامن، علی طاہر صلی اللہ علیہ وسلم دیُت زیادٕ ترجیح، زیادٕ ترجیح دِژٕکھ سماج سُدھارنس۔ امام حسین علیہ السلامن دِژ ترجیح زیادٕ سماج سُدھارنس۔ سُہ سماج یتھ سماجس منٛز شراب خوری ٲس، یتھ سماجس منٛز فتنہٕ فساد اوس، یتھ سماجس منٛز جھگڑٕ ٲسۍ گژھان، مگر یِمے فتنہٕ فساد، یہِ سماج سُدھارنہٕ باپتھ کوٚر ترکِ وطن امام حسین مظلوم کربلا۔ یِتھے پٲٹھۍ چھِ ذِمہٕ دٲری ژےٚ جوانس تہِ، ژےٚ پیٖرِ مردس تہِ، ژےٚ نوجوانس تہِ۔ اگر کُنہِ جایہِ سماجس منٛز بُرٲیی آسہِ، خرٲبی آسہِ، سۄ دوٗر کرنٕچ کوٗشِش کر، نہ کہِ سۄ اُچھالنٕچ کوٗشِش کر، نہ کہِ میٖڈیاہس دِنٕچ کوٗشِش کرٕنۍ۔ نہ، گۄڈٕ کر کوٗشِش، گۄڈٕ کر کوٗشِش۔ اتھ سماجس منٛز اگر بُرٲیی چھےٚ، ہو سکتا ہے گامچہِ برادری سۭتۍ، گامکٮ۪ن جوانن سۭتۍ، گامکٮ۪ن یِم زن ذِمہٕ دار نفر چھِ، تِمن سۭتۍ کتھ باتھ کٔرِتھ اگر یہِ گامسٕے منٛز حل گژھِ، گامسٕے منٛز امیُک حل نیرِ، ضروٗری چھُنہٕ میٖڈیاہس دیُن پتہٕ، ضروٗری چھُنہٕ میٖڈیاہس دیُن پتہٕ، ضروٗری چھُنہٕ اعلیٰ عہدٕ دارن تام واتناوُن۔ نہ، اَتہِ چھُ کانٛہہ حل گۄڈٕ بَنہِ۔ ییٚلہِ نہٕ چانہِ ذٔریعہٕ، ییٚلہِ نہٕ چانہِ ذٔریعہٕ یا چانٮ۪ن زِٹھٮ۪ن ہٕنٛدِ ذٔریعہٕ یا چانٮ۪ن نوجوانن ہٕنٛدِ ذٔریعہٕ حل گژھِ، پتہٕ کھوژو اَمیُک دوٚیِم مرحلہٕ۔ کیٛاہ نیرِ؟ یہِ چھُ دوٚیِم سبب۔ ییٚلہِ تۄہہِ جوانن، نوجوان فیس بُک چھُ آسان وٕچھان، چاہے عٲلِم آسہِ، چاہے قٲری آسہِ، چاہے کانٛہہ تہِ خطیٖب آسہِ، کوتاہ چھُ سُہ پران آسان، کوتاہ چھُ واز آسان کران؟ مےٚ تہِ ہیٚکہِ کُنہِ ساتہٕ زبان لغزش گٔژھِتھ۔ بہٕ ملک چھُس نہٕ کینٛہہ، بہٕ پیغمبر چھُس نہٕ کینٛہہ۔ پتہٕ اوس، اگر زبان گٔے، لغزش گٔے ژےٚ جوانس پٮ۪ٹھ، اگر اتھ حدیثس کُن وٕچھکھ، یُس مےٚ ژےٚ حدیث برونٛہہ کنہِ بیان کوٚرُے، اگر اتھ حدیثس کُن وٕچھکھ، ژٕ گوٚژھُکھ نہٕ سیرت آلِ محمدن ہٕنٛدِس نقشِ قدمس پکُن۔ ژٕ گوٚژھُکھ نہٕ تیٚلہِ أمِس عٲلمِ دیٖن سٕنٛز یہِ کِلِپ، یُس یہِ اورٕ پیوٚو نوٹ کٔرِتھ، پتہٕ یہِ میٖڈیاہس کھالُن، پتہٕ یہِ شیئر کرُن، پتہٕ یہِ توہیٖن کرُن۔ ژےٚ کوٚرُتھ أمِس توہیٖن؟ نہ۔ بہٕ کرٕ کٲنٛسہِ توہیٖن، مےٚ کوٚر أمِس توہیٖن۔ وۄنۍ کر پتہٕ مےٚ تہِ گژھِ توہیٖن۔ وقت واتہِ، وقت واتہِ، ییٚمِس بہٕ توہیٖن کرٕ، مےٚ تہِ گژھِ توہیٖن۔ وقت واتہِ، ییٚمِس بہٕ رٮ۪س کڑٕ، کٲشِر الفاظ بہٕ کرٕ۔ آز کٔڑٕن مےٚ رٮ۪س۔ پگاہ وقت واتہِ، عنقریٖب آسہِ، تٔمِس یی رٮ۪س کڑنہٕ۔ یہِ چھُ دُنیا پلٹہٕ کھٮ۪وان۔ یہِ چھُنہٕ أکسٕے درجس پٮ۪ٹھ روزان کینٛہہ۔ یہِ چھُنہٕ درجس پٮ۪ٹھ روزان۔ اس لیے اگر پیروکار آلِ محمد چھُو، یِم لۄکٕٹۍ لۄکٕٹۍ نۄقطہٕ گژھن وٕچھان۔ یِم لۄکٕٹۍ لۄکٕٹۍ تِم مسلہٕ یِمن نہٕ مُقدس چھِ، تِم گژھن نہٕ وٕچھان۔ اگر یِم اُچھالو، نتیٖجہٕ کیٛاہ نیرِ؟ میون جوان بِگڑِ، میون نوجوان بِگڑِ۔ ییٚلہِ جوان بِگڑیو، ییٚلہِ نوجوان بِگڑیو، نتیٖجہٕ کیٛاہ نیرِ؟ ماحول گوٚو خراب۔ ییٚلہِ ماحول خراب گوٚو، نتیٖجہٕ کیٛاہ نیرِ؟ فتنہٕ فساد چھِ۔ ییٚلہِ فتنہٕ فساد واتان وسان چھِ، نتیٖجہٕ کیٛاہ نیرِ؟ بہٕ چھُس روزان چون، ژٕ چھُکھ روزان۔ گوٚو تیٚلہِ گوٚو سماج بِگڑیو۔ اس لیے ضروٗری چھُ یِمن دۄہن اندر، خاص کر محرمس اندر، زیادٕ سماج بِگڑاونٕچ کوٗشش یِوان کرنہٕ، زیادٕ کوٗشش یِوان کرنہٕ ییٚتھۍ محرمس منٛز یِم تعزیہ دارن یا یِم امام حسینٕنۍ یہِ تعزیہ دٲری مناوان چھِ، یِمن منٛز انتشار پھٲلاونٕچ کوٗشش کران، یِمن منٛز فتنہٕ فساد ترٛاونٕچ کوٗشش کران۔ اس لیے تِم تھٲوزیو زیرِ نظر زِ تاکہِ سُہ ماحول بنٲیِو، تاکہِ یِم فتنہٕ فساد وسن نہٕ۔ کوٗشش کٔرِو یتھ رٮ۪تس منٛز پنُن پان سُدھارُن۔ امام حسین علیہ السلام درٛاو سماج سُدھارنہٕ باپتھ۔ حسن مجتبیٰ علیہ السلامن کوٚر صلاح سماج سُدھارنہٕ باپتھ۔ آز امام حسین علیہ السلام ییٚلہِ مدینہٕ منٛز درٛاو، واریاہ قٲفلہٕ اوسُس سۭتۍ، بوٚڑ بار قٲفلہٕ اوسُس سۭتۍ۔ کوٚت اوسُس گژھُن؟ بیت الحرامس زیارت کرنہٕ باپتھ۔ قٲفلس منٛز گوٚو اکھ دوستدار بٮ۪مار۔ ییٚلہِ بٮ۪مار گوٚو، امام حسین گوٚو أمِس برونٛہہ کُن۔ وٕچھِو، سیرت کیٛاہ چھےٚ ونان، اہلِ بیت کیٛاہ چھِ ہیٚچھناوان۔ برونٛہہ کُن گوٚس، دوٚپُس، ژےٚ کَمہِ چیٖزُک مٲل چھُے؟ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُ وٕنکیٚنَس دِل خۄش کران، مےٚ گوٚژھ دٲن آسُن۔ صاحبِ کِتاب لیکھان، صاحبِ کِتاب لیکھان، اتھ اندر دپان، یہِ اوس بیابانہ اوکھ، نہ اوس اتہِ باغٕے، نہ اوس اتہِ کینٛہہ، کِہیٖنۍ اوس نہٕ۔ بلکہِ امام حسین علیہ السلامن کوٚر اتھ پننِس لشکرِ یۄس أمِس سۭتۍ ٲس، نہ گٔژھِو ہُتھ بیابانس کُن، اتہِ چھُ باغ، اتھ منٛز چھُ رنگہٕ رنگہٕ قٕسمہٕ قٕسمٕکۍ مٮ۪وٕ، یس ییٚمِس خۄش گژھیو سُہ تہِ کھیٚیِو۔ یہِ بٮ۪مار تہِ یُن، أمِس ییٖتیٛاہ دٲن خۄش گژھن یہِ کھیٚیہِ۔ لشکر درٛاے پانس سۭتۍ، مدینہٕ منٛز چھُ درٛامُت، زیارت کرِ چھُس خانہ کعبس گژھُن۔ اصحابو کٔر نظر، دوٚپُکھ، بیابان چھُ۔ پتہ چھُنہٕ امام حسین علیہ السلامن کیٛاہ فرموو سانہِ باپتھ۔ یہِ چھُ اکھ گوٚو پیروی کرٕنۍ، بیٛاکھ گوٚو یِہوٚے لٲے لٲے یِلن۔ امام حسینن دوٚپ، گٔژھِو یتھ بیابانس منٛز چھُ، یتھ صحراہس منٛز چھُ باغ۔ گوٚو پژھ تہٕ یژھ چھےٚ زِ امام حسین علیہ السلام سُنٛد کلام آسہِ نعوذ باللہ اپُز۔ یُتھُے نزدیٖک وٲتۍ، یِمن گوٚو دیٖدن اکھ بوٚڑ بار پوٚت برونٛہہ کَنہِ۔ ظٲہِرن گوٚو بوٚڑ بار باغا پوٚت۔ ییٚلہِ اتھ منٛز ژاے، اتہِ وٕچھِکھ قٕسمہٕ قٕسمہٕ مٮ۪وٕ۔ ساروی یَس یہِ تیوٗتاہ کھیوٚن اوس، تِمو تہِ کھیوٚو۔ ییٚلہِ سیر گٔے، ییٚلہِ سیر گٔے برابر، اورٕ درٛاے واپس، پتھ کُن دِژٕکھ نظر، اَتہِ وُچھُکھ نہٕ یہِ باغا کِہیٖنۍ۔ دوٚپُکھ، یہِ چھُ معجزَے امام حسین سید الشہداء صلوات اللہ علیہ اجمعین۔ صلوات۔ گوٚو یَس تہٕ پَس۔ دَپان، یہِ لشکر، یِم أمِس سۭتۍ ٲسۍ، یِم چھِ پکان أسٕنٛدِس خدمتس منٛز، پننِس آغس امام حسینس خدمتس منٛز۔ یِم چھِ پکان، دپان، دوٗرِ پٮ۪ٹھ آو دوران دوران روٗسۍ کٔٹ۔ اورٕ آیہِ دوران دوران روٗسۍ کٔٹ۔ ییٚلہِ روٗسۍ کٔٹ دوران دوران آیہِ، یا امام حسینس برونٛہہ کُن۔ سٲلِم لشکر آیہِ نزدیٖک، یِم أمِس پانس سۭتۍ اوس۔ سٲلِم یِم زیارتس ٲسۍ درٛامٕتۍ۔ امام حسینن ووٚن یِمن کُن، "کٔرِو ییٚمِس روٗسۍ کٹِس ذبح۔ ییٚمِس روٗسۍ کٹِس کٔرِو ذبح۔ أڑجہِ نہٕ پھُٹرٲوزیو نہٕ کینٛہہ، أڑجہِ تھٲوزیو جمع کٔرِتھ۔ رٔنِوُن، پاکوُن تہٕ کھیٚیِو، مگر أڑجہِ تھٲوزیو محفوٗظ۔" عزادارو، یہِ چھےٚ عزادٲری ہٕنٛز مجلس، یہِ چھےٚ رحمتٕچ مجلس، یہِ چھےٚ مغفرتٕچ مجلس، یہِ چھےٚ توبٕچ مجلس۔ مگر کٕہٕنٛدِ باپتھ؟ تِمن ہٕنٛدِ باپتھ چھےٚ رحمتٕچ مجلس، تِمن ہٕنٛدِ باپتھ چھےٚ توبٕچ مجلس، تِمن ہٕنٛدِ باپتھ چھےٚ رحمتٕچ مجلس، یِم یتھ مجلسہِ منٛز آے، اَمہِ لولہٕ امام حسینہِ لولہٕ۔ یِمن دِلس ژوٚک چھُ، نہ، آز چھِ ایام، آز چھُ شیٚیِم شب۔ یِمو کوٚر یہِ کران اوسُکھ۔ امام حسین دوٚپُکھ، "أنِو سا یِم سارے أڑجہِ یوٗرۍ۔ بس یِم تھاوو أسۍ ییٚتہِ مجلس۔" امام حسینن ژھٲنٛڈ أمۍ سٕنٛز بستہٕ۔ ییٚلہِ بستہٕ ژھٲنٛڈن، دوٚپنکھ، "بٔرِو یِم سارے أڑجہِ أتھۍ بستہِ منٛز۔" ییٚلہِ سارے أڑجہِ اتھ منٛز بٔرِتھ، امام حسینن کوٚر قم بإذن اللہ۔ امام حسینن کوٚر قم بإذن اللہ۔ وۄتھ سا تھوٚد، دپان برابر بنے یہِ روٗس کٔٹ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ روٗس کٔٹ بنے۔ تہٕ ؤلِو، بیٛاکھ معجزٕ ہاوو بہٕ۔ ؤلِو ہیٚیِو دۄد۔ دپان سٲرٕے لشکر آیہِ، کٔژ ٲسٕس سۭتۍ؟ صاحبِ کتاب چھِ لیکھان تتہِ کہِ۔ دپان ساروی ہیوٚت أمِس روٗس کٹہِ دۄد۔ ساروی چیوٚو برابر، یتھ تہِ چیوٚن اوس، تٔمۍ تہِ چیوٚو۔ سٲری گٔے امام حسینن سیراب أمِس روٗس کٹہِ ہٕنٛدِ دۄدٕ سۭتۍ۔ اَمہِ پتہٕ ووٚن أمِس روٗس کٹہِ، "گژھ، ژےٚ چھُے فرزند پرٛاران، ژےٚ چھُے اولاد جنگلس منٛز، گژھ، ژٕ گژھ واپس، تِمن دِ دۄد۔" دپان روٗس کٔٹ درٛاے، امامس سلام کٔرِتھ درٛاے واپس۔ یہِ گوٚو معجزٕ۔ أکسٕے جایہِ ہٲے چٲنۍ تہٕ میٲنۍ آدم ترٛےٚ معجزٕ۔ یِمن معجزن پٮ۪ٹھ گژھِ یَس تہٕ پَس آسٕنۍ۔ ہاں، یُس زن امام آسہِ وقتُک، سُہ چھُ آسان معجزٕ نما۔ صلوات۔ اللهم صل على محمد۔ مگر عزیزو جوانو، آز چھِ یِوان شب مناونہٕ شہادت علی اصغر۔ امام حسین، یِہوٚے امام حسین ییٚلہِ کربلاہس منٛز اوس، سٔتمہِ پھِرِ گوٚو آب بنٛد، آبا چھُنہٕ کِہیٖنۍ۔ العطش، العطش اوس پرٛٮ۪تھ کُنہِ خیمس منٛز۔ یِمن لۄکٹہِ لۄکٹہِ شیٖر خوار، مگر یِمن منٛز اوس ساروی لۄکُٹ شیٖر خوار حضرت علی اصغر۔ یہِ اوس ساروی کھۄتہٕ لۄکُٹ شیٖر خوار۔ تُہۍ وٕچھِو، دُنہِچ مثال دِمہٕ بہٕ، اگر تۄہہِ گرِ لۄکُٹ شیٖر خوار آسہِ، سُہ وَدُن ہیٚیہِ، سُہ کھۄر کَچھِ، سُہ نَرِ وایہِ، تُہۍ چھِو ضروٗری پننہِ جایہِ یہِ محسوٗس کران زِ ییٚمِس بچس چھےٚ بۄچھِ لٔجمٕژ، ییٚمِس بچس چھےٚ دۄدٕچ ضروٗرت۔ کوتاہ بے تاب چھُ گژھان، تاب چھُنہٕ یِوان کینٛہہ۔ خۄش چھُ کران کٲنٛسہِ آلہٕ، اگر موج آسہِ گرِ، گۄڈٕ چھُ تٔمِس آلہٕ کران، یہِ چاوناو تَن دۄد، کٲم تھاو۔ مگر کربلاہس کُن، اتھ صحراہس کُن نظر ترٛاوان، آبا چھُنہٕ کِہیٖنۍ۔ جناب رباب علیہ السلام سٕنٛز دۄد چھُنہٕ کِہیٖنۍ۔ ییٚلہِ وۄنۍ دٔہمہِ عاشورہ امام حسینس سٲلِم یِم پنٕنۍ یار و انصار آے شہید کرنہٕ، وۄنۍ چھُس نہٕ کانٛہہ، وۄنۍ چھُس چشمن گاش تھوٚومُت، کۄٹھٮ۪ن چھُس پوش لوگمُت، کمرس چھُس خم گوٚمُت۔ علی اکبرُن ریش خوٗن چھُن ریشے مُبارکس خضاب کوٚرمُت۔ وۄنۍ چھُس نہٕ کٕہٕنۍ۔ وۄنۍ کَتھ دی صدا؟ وۄنۍ کَتھ ژھانٛڈِ؟ اَکہِ ساتہٕ دیُتُس صدا۔ هل من ناصر ینصرنی۔ چھُوا کانٛہہ تۄہہِ منٛز یُس مےٚ مدد کرِ؟ چھُوا کانٛہہ تۄہہِ منٛز یُس مےٚ یٲری کرِ؟ اگر یہِ امام حسینُن کلام اوس اتھ فوجِ اشقیاہس کُن، تۄہہِ منٛز چھا اکھا یُس مےٚ وٕنکیٚنس یٲری کرِ؟ حتیٰ کہ امام حسین مظلوم کربلاہن ووٚنُکھ، اگر تۄہہِ مےٚ حضرت عباس تہِ کوٚروٕ شہید، اگر مےٚ تۄہہِ علی اکبر تہِ کوٚروٕ شہید، اگر مےٚ تۄہہِ سٲری شہید کٔرِو، اگر تۄہہِ منٛز کانٛہہ اکھا یِیہِ واپس، بہٕ کرس معاف۔ مگر یہِ آواز وٲژ أمِس شیر خوار سٕنٛدٮ۪ن کنن، یُس مجلس منٛز اوس، ربابن تھوومُت۔ ییٚلہِ أمۍ یہِ آلو بوٗز بابہٕ سُنٛد، بابہٕ چھُم آلو آلو کران، دپان أمۍ دیُت مجلہِ منٛزٕ پان دٲرِتھ۔ جناب زینب، اُمہِ کلثوم، ربابہٕ، اُمہِ لیلیٰ، ییٚلہِ یِمو وُچھ علی اصغرن دیُت پنُن پان مجلہِ منٛز پتھر دٲرِتھ، یِمو تُل واویلا، یِمو تُج ودنس ہوے، زار زار چھِ ودان، وا محمدا چھِ کران، وا حسینا چھِ ودان۔ امہِ پتہٕ امام حسینس گٔیہِ کنن ودنٕچ آواز، کنن گٔیَس ودنٕچ آواز۔ واپس پھیوٗر۔ دوٚپُن، اما، وُنہِ بہٕ زِندَے چھُس، جناب زینبن کیٛازِ لوگ وَدُن؟ ربابن کیٛازِ لوگ وَدُن؟ یِمو کیٛازِ لٲگۍ فریاد ژھٹٕنۍ؟ دَپان امام حسین آو واپس، خیمہٕ گاہس نزدیٖک ووت، جناب زینبس ووٚن آلو، زینب، وُنہِ بہٕ زِندَے چھُس، ژٕ کیٛازِ چھَکھ وَدان؟ دَپان أنٛدرٕ گوٚو آلو۔ پایا لٔجیا بیٚنہِ بَلاے، لٔجیا بیٚنہِ مُسافِر بَلاے۔ ییٚلہِ ژےٚ آلو دیُتُتھ، هل من ناصر ینصرنی، اے چھا کانٛہہ اکھا مےٚ کَرِ مدد؟ ییٚمۍ لۄکٕٹۍ شیٖر خارن دیُت مجلہِ منٛزٕ پتھر پان دٲرِتھ، وۄنۍ چھِس أسۍ للوان، مگر یہِ چھُنہٕ ژھۄپہٕ کران کِہیٖنۍ، یہِ چھُ وَدان۔ امام حسین مظلوم کربلا جناب زینبس دپان، زینب، ربابس دپ، ولہٕ انُن یہِ لۄکُٹ معصوم بچہٕ یور۔ ولہٕ شاید اتھ فوجِ اشقیاہس ما یی ترس، أمِس لگن تریشہِ دامن۔ امام حسینن تُل یہِ لۄکُٹ معصوم، مگر چھُ یِتھ پٲٹھۍ ژھرٛٹہٕ ژھرٛٹہٕ کران، یِتھ پٲٹھۍ آبہٕ منٛز گاڈ چھِ کھالان، پتہٕ چھِن بٔٹھِس پٮ۪ٹھ ترٛاوان۔ عزیزو جوانو، پوٚترٕ مالیو، آز چھُ آمٕتۍ، جمع چھُ گٔمٕتۍ۔ نظرا کٔرِو تتھ درساے کربلاہس کُن، ییٚمہِ ساتہٕ امام حسینن یہِ لۄکُٹ معصوم شیٖر خار آسہِ تُلمُت، پتہٕ آسہِ نرِ وایان، پتہٕ آسہِ تِتھ پٲٹھۍ وۄژھٕلۍ لایان، یِتھ پٲٹھۍ اَمہِ آبہٕ منٛز کھٔسِتھ یہِ گاڈ چھےٚ وۄژھٕلۍ آسان دِوان۔ گرمٕچ تاپہٕ گراے امام حسینن أمِس علی اصغرس، دپان، اصغر، تریش اکھ مٔنٛزِکھ۔ اصغر، ژٕ کِتھ پٲٹھۍ منٛگکھ تریش؟ اصغر ونان، دپان، أمۍ کوٚڑ زبانہِ مُبارک نٮ۪بر، پننٮ۪ن بُتھٮ۪ن پھِرُن۔ دوٚپُس، بابا، یِتھے پٲٹھۍ منٛگکھ بہٕ تریش، یِتھے پٲٹھۍ منٛگکھ تریش۔ دپان، تاپہٕ کرٛاے ٲس، امام حسینن ژول نہٕ علی اصغرُن یہِ تاپس پکناوُن کینٛہہ۔ امام حسینن تھوٚو عبایہِ مُبارک أمِس پٮ۪ٹھ۔ عبایہِ مُبارک تھوٚونس پٮ۪ٹھ، أمِس گٔژھ نہٕ تاپھ کرٛاے لگٕنۍ کینٛہہ۔ دپان اورٕ اوس فوج اشقیا، أمۍ دوٚپ، شاید آو وۄنۍ امام حسین قرآن ہٮ۪تھ، وۄنۍ دِیہِ قرآنُک واسطہٕ، تٔمۍ وۄنۍ یِمن یِمے قرآن تہِ واسطہٕ۔ مگر ییٚمہِ ساتہٕ اتھ نزدیٖک ووت، یہِ تُلُن اتھن پٮ۪ٹھ۔ آے لشکر، ہتا اگر بہٕ تۄہہِ مارنہٕ چھُسو، تَلہ ییٚمِس دِیِو اکھ تریشہِ قطرٕ۔ ییٚمۍ شیٖر خارن کیٛاہ کوٚروٕ تۄہہِ؟ ییٚمۍ شیٖر خارن کیٛاہ کوٚروٕ تۄہہِ؟ دِیِو نا ییٚمِس اکھ تریشہِ قطرٕ۔ تُہۍ چھِو نا وٕچھان، یہِ کِتھ پٲٹھۍ چھُ تریشہِ دادِ ژھٹہٕ ژھٹہٕ کران؟ آے واویلا، آے مصیبتا۔ اَمہِ پتہٕ امام حسین مظلوم کربلا پوٚترِ مالیو، اَمہِ پتہٕ امام حسین أمِس اَتھ تاپہٕ کرٛایہِ کہِ زٔمیٖنہِ کربلاہس پٮ۪ٹھ پتھر تھاوان۔ پتہٕ ونان علی اصغرس، اصغر تَلہ پانے منٛگُکھ تریش۔ أمِس چھا زبان؟ أمۍ چھا کانٛہہ تیٖر تُلمُت؟ أمۍ چھا کانٛہہ مورمُت؟ کِتھ پٲٹھۍ منٛگہِ؟ اصغر پوٚترا، تَلہ پانے منٛگُکھ وۄنۍ تریش۔ یِمن فوجس کیٛاہ سَنان؟ ہا، بہٕ نہ چٮ۪مہٕ نہٕ پانس تریش۔ تَلہ یِہوٚے کالے وۄنۍ۔ دَپان ییٚلہِ فوجِ اشقیان یہِ حال وٕچھ مظلومِ کربلا سُنٛد، ساروی ژھُن کلہٕ پتھ کُن، وۄنۍ سٲری چھِ زار زار ودان، دپان، اگر امام حسین اسہِ مارُن چھُ، مگر ییٚمۍ شیٖر خارن کیٛاہ کوٚر؟ دپان، یِم پوٚترٕ مٲلۍ ٲسۍ، تِم ٲسۍ زار زار ودان، یِم سنگ دِل ٲسۍ، تِم ٲسۍ نہٕ ودان کِہیٖنۍ، بلکہِ سٲری ٲسۍ زار زار ودان۔ امہِ پتہٕ کیٛاہ کوٚر؟ امام حسینن تُل یہِ شیٖر خار۔ علی اصغرن کیٛاہ کوٚر؟ دپان، ہۄکھٮ۪تھ کِتھ پٲٹھۍ کوٚر علی اصغرن؟ علی اصغرن کٔڑ زبانہِ مبارک نٮ۪بر، دہنہِ مبارک نٮ۪بر۔ تُہۍ دِیِو نا مےٚ تریش، مےٚ چھُ جگر ژھوٚٹمُت، مےٚ چھےٚ تریش، مےٚ چھُ جگر ژھوٚٹمُت ییٚمہِ تریشہِ سۭتۍ۔ دِیِو نا تریش۔ دپان، کٲنٛسہِ آو نہٕ رحم۔ آے واویلا، آے مصیبتا پوٚترٕ مالیو۔ وۄنۍ أمِس پوٚترٕ مٲلِس ہا دِمو تسلی۔ اتھ پوٚترٕ دٲدِس ہا ودٕ ووس۔ دپان، امہِ پتہٕ تُلُن۔ دپان، عمر ابن سعدن ییٚلہِ وُچھ لشکر چھِ پراکندٕ گژھن واجِنۍ، أمۍ کوٚر سخت تریٖن سنگ دِلس کوٚرُن آلو۔ سُہ سنگ دِل کُس اوس؟ سُہ اوس شمرِ لعین۔ سُہ اوس شمرِ لعین۔ أمۍ ووٚن شمرِ لعینس، ہے شمرِ لعینا، ژٕ چھُکھا امام حسینُک خطبہٕ بوزان؟ ژٕ چھُکھا امام حسینٕنۍ کتھٕ بوزان؟ امام حسینُن کلام ژٹہٕ دٔستی۔ اگر نہٕ امام حسینُن کلام ژٹکھ، وُنہِ ہا گژھِ تتر بتر گژھِ۔ دپان شمرن تُل تُشاکل تیٖر۔ بہٕ ہسا چھُسو جوانو، پوٚترٕ مالیو، ہے یورٕ چھُ لوٚگمُت شیٖر خار۔ اورٕ تُل وۄنۍ شمرِ لعینن تُشاکل تیٖر، ہرملن تُل تُشاکل تیٖر۔ ہرملن تُل تُشاکل تیٖر، نشانہٕ روٚٹُن علی اصغر۔ دپان یُتھُے ہرملن یہِ تیٖر ہیژے لایُن، دپان تیٖر پیوٚو پتھر۔ أمِس کوٚر اَمہِ لشکرِ منٛزٕ عمر ابن سعدن آلو، ہتا ہرملا، نکھٕ نکھٕ کیٛازِ چھے؟ تیٖر کیٛازِ پیٚیہِ پتھر؟ دوٚپنس، ہتا ملعونا، اگر ژٕ وٕچھکھ تی بہٕ وٕچھان چھُس۔ دوٚپُس، کیٛاہ وٕچھکھ؟ دوٚپُس، مےٚ رچے علی اصغرُن ہوٚٹ نشانہٕ۔ مےٚ دَپے، بہٕ ژَٹہٕ علی اصغرُن ہوٚٹ۔ اَتہِ وٕچھُم رسولِ خدا سیٖنہٕ دٲرِتھ، وَلہٕ مے لاگہِ۔ اے، یہِ مَتہٕ کر تہٕ شہیٖد، وَلہٕ مے لاگہِ تیٖر۔ اَمہِ پتہٕ أمۍ ہرملن کیٛاہ کوٚر؟ أمۍ رنجنو رسولِ خدا، أمۍ رنجنو علی مرتضیٰ، أمۍ دیٛانو ژھٹھ فاطمہ زہرا قبرِ منٛز۔ أمۍ کیٛاہ کوٚر؟ یِہوٚے تُشاکل تیٖر تُلُن بیٚیہِ۔ نِشانہٕ روٚٹُن علی اصغرُن ہوٚٹ۔ یُتھُے یہِ تیٖر درٛاو، یہِ شاید آسہِ امام حسینن پوٚرمُت، انا للہ و انا الیہ راجعون۔ یہِ راہ یہِ تُشاکل تیٖر آو علی اصغر سٕنٛدِس ۂٹِس۔ اَکہِ کَنہٕ پٮ۪ٹھ کوٚرنَس بیٚیِس کَنَس تام وار، آے واویلا۔ علی اصغر کۄچھِ منٛز وٕنکیٚنس، اَکہِ کَنہٕ پٮ۪ٹھٕ بیٚیِس کَنَس تام گوٚو وار۔ تٲریٖخ لیکھان، دَپان ہوٚٹ گوٚو اویزان۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ امام حسینٕنۍ بازے مبارک تہِ گوٚو زخمی۔ پتہٕ حض کیٛاہ عالم، پوٚتُے مالیو، ییٚلہِ مُصیٖبت یِوان، ژھانڈان کس؟ یا ژھانڈِ اولادن، یا ژھانڈِ دردِلن، یا ژھانڈِ غمخارن۔ امام حسینن دِژ کینٛہہ فریاد، بس أسۍ سوچان گوٚو، کوکُن دیُتُن فریاد؟ اکھ دیُتُن فراتس کُن، اکھ فریاد دیُتُن فراتس کُن۔ عباس بایا، ہا میانہِ دردل بایا، ہا ولا مےٚ مور علی اصغر، ہا مےٚ مور شیر خار۔ بیٛاکھ آو دیُتُن یِمن، یِم زن پنٕنۍ شہیٖد ٲسِس گٔمٕتۍ۔ میانیو دردلو، میانیو دردلو، ؤلِو رٔٹِو علی اصغر، مےٚ کٔرِو مدد۔ دپان بیٛاکھ آو شاید، شاید دیُتُن آلو خیمہٕ گاہس کُن۔ شاید دیُتُن آلو خیمہٕ گاہس کُن۔ کس دیُتُن؟ جناب زینبس، جناب ربابس، جناب ام کلثومس۔ بیبو، ؤلِو وٕچھِو، کِتھ پٲٹھۍ آو علی اصغر۔ ؤلِو، یہِ گوٚو شیٖر، أمِس تہِ ژاو، أمِس تہِ ژاو ترٛیش، مگر یہِ آو کُٹھِ منٛزٕے شہیٖد کرنہٕ۔